بِملا جی، پٔتمہِ لٹہِ کَرے اَسہِ انتاکشری گِنٛزے اَسہِ۔ تہٕ انتاکشری گِنٛدنَس منٛز چھِ آمٕژ سارنٕے سٮ۪ٹھاہ پسنٛد۔ تہٕ دوٚیمہِ لٹہِ کَرو أسۍ بیٚیہِ یِم زَن اَسہِ انتاکشری منٛز پرٛژھٕ وَننہٕ، تِمنٕے پٮ۪ٹھ کَرو أسۍ رَژھِ کَتھ باتھ، یُتھ زَن تَمیُک مطلب تہِ سارنٕے تَرِ فِکرِ۔ ییٚمہِ لٹہِ کَرو أسۍ سیوٚد پٲٹھی کَتھ باتھ، یِتھ کٔنۍ أسۍ پرٛژھٕ اَکھ أکِس وَنان چھِ، أسۍ چھِ یَژھان کہِ تِم گژھن سارنٕے تام واتٕنۍ۔ أسۍ روزو یہِ سۭتۍ سۭتۍ کران۔ مٔنٛزۍ ہُتھ کٔنٮ۪تھ، انتاکشری یِم زَن أسۍ انتاکشری منٛز گِنٛدو، تِم کرو أسۍ پَتہٕ دوٚیمہِ لٹہِ۔ ترٛیٚیمِس یَتھ ترٛیٚیمِس منٛز، ہاں۔ ترٛیٚیمِس منٛز کرو پَتہٕ أسۍ سُہ تِمن تعارُف زِ شُرٮ۪ن ترِ فِکرِ کہِ اَمیُک مطلب کیٛاہ اوس۔ بِلکُل۔ تُہۍ چھِو وٕچھان the right news, بہٕ چھَس بھارتی کول۔ بہٕ چھَس بِملا ایما۔ نمسکار۔ بِملا ایما جی۔ بِملا جی، بس یہِ تُہُنٛد اَسُن تہِ چھُ بَڑٕ سُہ کران، بَڑٕ اٹریکٹ کران۔ اَسنُے یوت چھُ، بیٚیہِ کیٛاہ چھُ؟ اَسو نٕے تہٕ لَسو کِتھ لَسو کِتھ کٔنۍ؟ بِلکُل، بِلکُل، یہِ تہِ چھِ پرٛژھ۔ یہِ تہِ چھِ پرٛژھ، اَسو نٕے تہٕ لَسو کِتھ کٔنۍ؟ بِلکُل، بِلکُل۔ اچھا، ؤنۍ تو آز کۄس پرٛژھ ؤنِو تُہۍ؟ آز وَنو أسۍ کینٛہہ، تۄہہِ چھو پَتہ یِم شُرۍ چھِنہ سا آز کل کَماوان، یہِ کَماوان سُہ ژھٕنان خرچہٕ کٔرِتھ۔ اَتھ تہِ چھِ پرٛژھ۔ قطرٕ قطرٕ چھُ ہیٚکہِ دٔریاو جمع گٔژھِتھ۔ یا ہارِ ہارِ چھُ ہوٚس سَمان۔ ہارِ ہارِ چھُ ہوٚس سَمان۔ ہاں، تالاب بھر جاتا ہے۔ یہِ پرٛژھ چھِ أسۍ جنرلی کران، یِم زَن سٲنۍ زِٹھۍ ٲسۍ، تِمن اوس تجرُبہٕ۔ تَمہِ ساتہٕ ٲس نہٕ، برونٛٹھ اوس غُربت، تِمن اوس تجرُبہٕ۔ تِم ٲسۍ، تَمہِ ساتہٕ چھِ یِم پرٛژھٕ بَنیمٕژ۔ یہِ چھِ أسۍ اکثر وَنان شُرٮ۪ن، ییٚمہِ ساتہٕ تِمن کینٛہہ نصیحت ہِش آسہِ دِنۍ۔ ییٚلہِ أسۍ وٕچھان چھِ، یہِ شُرا چھُنہٕ، أمِس ہا چھُنہٕ کُنہِ جایہِ تہِ کینٛہہ، تَس چھِنہٕ، یِم ہا چھِ اَنان اورٕ کھٮ۪وان تہٕ 15 دۄہ چھِ آسان وۄنۍ۔ بِلکُل۔ أسۍ چھِ یہِ تَمہِ ساتہٕ تِمن وَنان کہِ وٕچھِو، ہارِ ہارِ چھُ کوہ سَمان۔ ہار ٲسۍ برونٛٹھ وَنان رۄپیہِ۔ ٹوٗنٛکۍ ٲسۍ نا ہار ہَتھ، ڈبل پونٛسہٕ ٲسۍ، ڈبل پونٛسَس ٲسۍ تیٚلہِ ہار وَنان۔ گوٚو اگر أسۍ ڈبل ڈبل پونٛسہٕ تہِ بُگنہِ کیٛاہ آسہٕ تیٚلہِ آسان، یِم زَن آز کل وۄنۍ چھِ یِمن یِم بُگنہِ، اَتھ منٛز سُہ ترٛاوو، اَتہِ تہِ اوس پَتہٕ کینٛہہ رقم نیران۔ یا اگر أسۍ قطرٕ قطرٕ ترٛاوو کُنہِ، یَتھ منٛز چھِنہ وٕچھان کُنہِ زَن چھُ وُتھ آسان وَسان، تَتھ تہِ اگرے تَلہٕ کینٛہہ بالٹیٖن تھاوو، سُہ تہِ چھُ وارٕ وارٕ یِوان بٔرِتھ۔ یِتھَے کٔنۍ چھِ یہِ أسۍ یِم سمجھدار لوٗکھ چھِ وَنان، ٲسۍ وَنان تیٚلہِ کہِ اگر سُہ کینٛہہ چھُ، lay by something for rainy days، کینٛہہ سا کٔرۍتو سُہ پَتھ کُن جمع۔ تہٕ أسۍ چھِ، اَتھ پٮ۪ٹھ چھِ یہِ پرٛژھ بَنیمٕژ، قطرٕ قطرٕ سُہ چھُ دٔریا سمندر سَمان، یا ہارِ ہارِ چھُ کوہ سَمان۔ یہِ چھِ، مطلب، یہِ چھِ أسۍ وٕنکیٚنَس تہِ یِمَن شُرٮ۪ن نہ ورتاوَس منٛز یَژھان کہِ سانٮ۪ن شُرٮ۪ن تہِ گژھِ یہِ پَتہ لَگُن کہِ کَماونُے یوت چھُنہٕ، وٕچھو ہر وقتہٕ ما چھُ کَماونُک روزان صحت۔ بِلکُل۔ وٕچھِو، بِملا جی، أتھۍ پٮ۪ٹھ وَنو بہٕ، دَپان چھِ اَتھٕ دارُن گوٚو۔ وٕچھِو، یہِ کۭژاہ چھِ اَتھٕ سۭتۍ یہِ چھِنہ أتھۍ سۭتۍ گژھان، دَپان چھِ اَتھٕ دارُن گوٚو پان پان کٕنُن۔ وۄنۍ ییٚلہِ نہٕ تۄہہِ سَنچَتھ تھووُے، ییٚلہِ نہٕ تۄہہِ سنٛبھولوُے، تھووُے نہٕ پَتھ کُن، تۄہہِ چھُ پٮ۪وان مجبوٗری کٲنٛسہِ نِش گژھُن تہٕ اَتھٕ دارُن۔ اَتھٕ دارُن۔ یا شُرۍ سٕے چھُ پٮ۪وان گژھُن، کُنہِ نتہٕ کُنہِ ساتہٕ چھُ گژھان سُہ مٲلِس ماجہِ نِش اَتھٕ دار۔ بِلکُل، بِلکُل۔ یا پننِس، اگر بیٚیِس کٲنٛسہِ، اگرے شرم آیَس، گژھِ مٲلِس ماجہِ گژھِ نہٕ، دوستَس نِش گژھِ، کٲنٛسہِ نتہٕ کٲنٛسہِ نِش گژھِ، گژھِ دارِ تَتہِ اَتھٕ تٔمِس، دَپٮ۪س کہِ مےٚ ہسا چھُ حاجت، وٕنکیٚنَس کَڑ تہٕ ژٕ مےٚ یہِ حاجت تہٕ بہٕ دِمَے پَتہٕ ژےٚ یہِ واپَس۔ وۄنۍ اگر زَن تٔمِس، تٔمۍ کوٚڑ، تۄہہِ کوٚڑوٕ مےٚ حاجت، مےٚ مٔشرو۔ پَتہٕ دِیِو نہٕ تُہۍ مےٚ سُہ وقتَس پٮ۪ٹھ۔ مےٚ دیُت نہٕ ژےٚ وقتَس پٮ۪ٹھ ژےٚ واپسٕے کِہیٖنۍ تہٕ مگر تۄہہِ چھُو نا یہِ دٮ۪ماغَس منٛز۔ بِلکُل، ییٚمۍ دیُتمُت آسہِ، تٔمِس چھُنہٕ مٔشِتھ گژھان۔ ییٚمۍ سے مےٚ دِژیو، أمۍ وَنیو مےٚ، بہٕ کَڑٕ حاجت، بہٕ دِمَے واپَس۔ پَتہٕ چھِو تُہۍ مےٚ کَران گرٛاو۔ تۄہہِ کٔروٕ مےٚ گرٛاو کہِ اَہن سا ژےٚ نَے دیُتُے نہٕ۔ بہٕ چھَس دَپان، اوہو، اچھا، اچھا، بہٕ دِمَے وۄنۍ فَلٲنۍ ٹایم۔ بہٕ چھَس کَران اَتٮ۪تھ بیٛاکھ ٹایم مُقرر۔ ییٖتِس کالَس چھُے ژےٚ روزان یہِ کانہِ تَل۔ بِلکُل، بِلکُل۔ چھُ کانہِ تَل روزان، تُہۍ چھِو کیٛاہ کَران؟ دِوان اَکھ اَکھ کٲمہ مےٚ۔ بِلکُل، یہِ چھُ گژھان ایٚکٕسپلایِٹ یِوان گژھان، کَران چھِ ایٚکٕسپلایِٹ۔ یہِ اِنسان چھُ گژھان ایٚکٕسپلایِٹ۔ دِوان بیٛاکھ کٲمہ، یوٚتانۍ نہٕ یہِ پونٛسہٕ واپَس واتہِ، یُس سُہ موٚنٛگمُت اوس، یوٚتانۍ نہٕ واپَس گژھِ، توٚتانۍ چھِو تُہۍ مےٚ والان دَل مُسلہٕ۔ کامہِ کرنٲیِو کرنٲیِو۔ أتھۍ چھِ دَپان، ییٚمہِ ساتہٕ ژےٚ اَتھٕ دورُتھ، تہٕ کیٛاہ کوٚرُتھ تۄہہِ؟ پننِس پانَس کیٛاہ کوٚرُتھ ژےٚ؟ کٕنُن چھُ برابر۔ کٕنُن ژےٚ پَنُن پان۔ اَتھٕ دارُن گوٚو پان پان پَنُن کٕنُن۔ یِتھَے کٔنۍ بَنے یِم پرٛژھٕ۔ یِتھَے کٔنۍ چھِ بَنان۔ وۄنۍ چھِ یِم أسۍ اَنان اِستعمالَس منٛز، ییٚمہِ ساتہٕ أسۍ یہِ أنۍ، أسۍ چھِ وَنان دوٚیمِس، "ہے، ما کر، ما کر، یہِ ما کر ژٕ۔ اَتھٕ دارُن ہا گوٚو پان۔" یِم چھِ پٔتمہِ لَٹہِ، پٔتمٮ۪ن وقتَن آسان گُدرومُت۔ پرٛژھ چھَم یِتھَے بَنان۔ بِلکُل۔ یہِ چھُ پَتہٕ ورتاونہٕ۔ أکۍ ؤنۍ، دوٚیمِس چھِ کَران خۄش، سُہ چھُ برونٛہہ کُن ورتاوان، سُہ چھُ برونٛہہ کُن ورتاوان۔ یہِ چھِ اَکھ پرٛچلنَس منٛز یِوان اَکھ کَتھ، یۄس سارنٕے زیٚوِ پٮ۪ٹھ کھَسان چھِ۔ چھَنہ، یۄس سارنٕے زیٚوِ پٮ۪ٹھ کھَسان چھِ، یہِ چھِ بَنان پرٛژھ، یہِ چھِ بَنان کَہاوت۔ وۄنۍ چھِ تُہٕنٛز یِمَے گٔے سٲنۍ رِڈلٕز۔ وۄنۍ چھِ تُہٕنٛز وٲرۍ۔ وۄنۍ چھو تۄہہِ، اچھا، وۄنۍ چھےٚ میٲنۍ وٲرۍ۔ وۄنۍ چھِ اکھ، اچھا، اَتھ پٮ۪ٹھٕے حظ چھُ، ہاں۔ کٔلۍ سُنٛد مول موج زانہِ کٔلۍ سُنٛدُے مول موج۔ چھُنہ؟ ہاں، ہاں۔ وٕچھ، جنرلی اگر یِتھ کٔنۍ وٕچھو، یہِ چھِ تہِ سہل پرٛژھ۔ یہِ چھِ پَتہٕے کٔلۍ سُنٛد، وۄنۍ ییٚمہِ ساتہٕ ماجہِ چھُ تھنہٕ پٮ۪ٹھ منٛزٕ پٮ۪وان شُر، سُہ چھُ گۄڈٕ شُر ماجہِ ہِنٛزِ کھۄنہِ منٛز یہِ، أمۍ سٕے چھُ تَران فِکرِ، أمِس لٔج بۄچھِ، أمِس لوٚگ یہِ، أمِس چھُ سُسُو پاٹی کَرنُک ضوٚرَتھ، یہِ چھُ، أمِس چھِ نیٚنٛدٕر آمٕژ، أمِس چھُ گِنٛدُن، یہِ چھُنہ ماجہِ تہٕ مٲلِس، یِم أمِسٕے آسان۔ یہِ چھُ اکھ اَمیُک نہ سہل برونٛٹھ کَنہِ، مگر اَتھ چھُ اکھ گوٗڑ مطلب تہِ، کہِ ییٚمِس اِنسانَس سۭتۍ تُہۍ ؤتھِو بِہِو، تٔمۍ سُنٛد مطلب، وٕنہِ چھِ تۄہہِ تہٕ بہٕ، أسۍ چھِ لۄکچار پٮ۪ٹھ، تۄہہِ چھو میٲنۍ اکھ اکھ رَژھ پَتہ، چھو نہ؟ یا مےٚ چھِ تُہٕنٛز اکھ اکھ سورُے أنٛدرٕ نہ کریکٹرسٹِک، تُہۍ چھِو کیٛاہ، بھارتی جی چھِ کیٛاہ، یا تۄہہِ چھو میون پَتہ کہِ بِملا جی چھِ کیٛاہ، چھِنہ؟ اس لیے ییٚمہِ ساتہٕ بہٕ، اگرے بہٕ کُنہِ ساتہٕ کانٛہہ کَتھ کَرٕ، محفِل منٛز بِہِتھ آسو، 10 زٔنۍ آسن بِہِتھ، اگرے بہٕ کانٛہہ کَتھ کَرٕ، تۄہہِ تٔرِو ضروٗر فِکرِ کہِ أمۍ سُنٛد مطلب کیٛاہ چھُ۔ کیٛازِکہِ تُہۍ چھِو مےٚ سۭتۍ، تۄہہِ چھُ میون أنٛدروٗن تہٕ نٮ۪بر پَتہ سورُے۔ اس لیے چھِ وَنان کہِ کٔلۍ سُنٛد مول موج چھِ کٔلۍ سُنٛد مول، یُس ییٚمِس سۭتۍ وۄتھِ بیٚہہِ، تٔمِس سۭتۍ چھُ تٔمۍ سُنٛد آسان ہر کانٛہہ چیٖز پَتہ کہِ أمۍ کیٛاہ کَتھ کٔر، کَمہِ مقصدٕ کٔرٕن تہٕ کَمہِ مطلبہٕ کٔرٕن۔ أمۍ سُنٛد اصلی مطلب کیٛاہ اوس یہِ وۄنۍ چھِ أتی گنٛڈو أسۍ بیٛاکھ۔ أتی گنٛڈو أتھۍ سۭتۍ بیٛاکھ پرٛژھ۔ بِلکُل۔ سۄ گٔے، اَتھٕ واس گوٚو موہرٕ ساس۔ بِلکُل۔ اَتھٕ واس گوٚو موہرٕ ساس۔ بِلکُل۔ اَتھٕ واس کیٛاہ گوٚو؟ پانہٕ ؤنۍ لول ورتاو۔ پانہٕ ؤنۍ لول ماے ورتاوُن، سُہ گوٚو اَتھٕ واس کَرُن، جان جان کَتھٕ کَرنہِ۔ ییٚمہِ ساتہٕ أسۍ خانٛدر چھِ کران، أسۍ کیٛاہ چھِ وَنان؟ اَسہِ چھُ لٔڑکَس مہرِنۍ تہٕ مہرازَس تِمن اَتھٕ واس کَرُن، بِلکُل، کہِ یِم گژھن پانہٕ ؤنۍ روزُن ہمیشہِ گٔنٛڈِتھ۔ بِلکُل۔ یِمن ہسا گژھِ ماے محبت روزُن۔ وۄنۍ آیہِ اَتہِ موہرٕ ساس۔ موہرٕ ساس۔ أتھۍ سۭتۍ آیہِ موہرٕ ساس۔ وۄنۍ اگر زَن تۄہہِ موہرٕ ساس آسِوٕ، تُہۍ چھِو سٮ۪ٹھاہ دَنٲڑۍ چھِو تُہۍ، تۄہہِ چھِ واریاہ پونٛسہٕ، مےٚ تہِ چھِ واریاہ پونٛسہٕ۔ واریاہ پونٛسہٕ آسنُے گوٚو نہٕ سورُے کینٛہہ۔ سُے گوٚو نہٕ سورُے محبت گژھِ آسُن، مگر اَتھ پونٛسَس ورتاو۔ سُہ پَتہٕ مایہِ سان، لولہٕ سان، یِتھُے نہٕ کٲنٛسہِ أسۍ دِوان چھِ، دَپ ژٕ، اَدٕ ژٕ گژھ، یہِ گوٚے ژےٚ۔ یہِ چھُنہٕ، یِتھ کٔنۍ چھُنہٕ دِوان تہِ کانٛہہ۔ نہ، نہ۔ یِتھ کٔنۍ چھُنہٕ دِوان تہِ کانٛہہ۔ منٛگنہٕ بغٲر دَپان چھِنہ، اگر نَے بۄچھِ لَگیو، تۄہہِ نَے شُرِس بۄچھِ لَگہِ، توٚتام چھَس نہٕ ماجہِ تہِ دِوان کِہیٖنۍ کھٮ۪نہٕ خٲطرٕ۔ سُہ چھُ لاگان وَدُن، ماجہِ چھَس دَپان، ہے، أمِس دِمو کھٮ۪نہٕ خٲطرٕ کینٛہہ۔ یِتھَے پٲٹھۍ چھُ ییٚمہِ ساتہٕ یہِ پونٛسہٕ اَسہِ نِش آسان چھُ، أسۍ چھِ بَنان بَڑٕ سُہ نا گمنڈ تہِ چھُ یِوان، پَنُن پان چھُ بوٚڑ تہِ باسان۔ تہٕ مگر تَتھ چھُنہٕ سِپتھ کِہیٖنۍ تہِ، یوٚتام نہٕ اَسہِ سُہ ماے محبتَسٕے گوٚو لَچھِ بوٚد تہٕ کَرور بوٚد۔ سُے چھُ تیٚلی رَتھِ کھسان۔ سُے چھُ رَتھِ کھسان۔ ماے محبتٕے گژھِ آسُن۔ کیٛازِکہِ وٕچھ سا کیٛاہ نیُن ہیوٚن یَتھ دُنیاہَس منٛز۔ آیہِ تہِ خٲلی، نیرُن تہِ خٲلی۔ مگر کَتھ روزِ پگاہ یی، سون یہِ پرٛژکُلٕے روزِ سارنٕے یاد۔ أسۍ روزو یا نہ روزو، سٲنۍ ماے، سٲنۍ اَسوٕنۍ اَسوٕنۍ کَتھ۔ یا أسۍ پنٛنٮ۪ن رِشتہٕ دارَن سۭتۍ، سُے پَزِ تھاوُن۔ پونٛسہٕ دھن دولت چھُ ہر کٲنٛسہِ، مگر اَسہِ پَزِ آز کل کِس وقتَس منٛز، ییٚمہِ ساتہٕ زَن اِنسان چھُ اَکھ أکِس گوٚمُت کھٮ۪نہٕ خٲطرٕ تیار۔ ہُپٲرۍ چھُ درٛاگ، ہُپٲرۍ چھُنہٕ یہِ، ہُپٲرۍ چھِ صحت گٔے سارنٕے یہِ۔ مگر اَتھ منٛز تہِ اگر اَسہِ اَتھٕ واس روزِ پانہٕ ؤنۍ، تَتھ تِمَے چھِ لَچھ تہٕ کَرور۔ بوٗزِتھ اوٚن تہٕ ڈیٖشِتھ زوٚر۔ یہِ چھےٚ بَڑٕ جان کَتھ۔ وٕچھِو، اَسہِ پَزِ، یہِ چھُ ہر کٲنٛسہِ خٲطرٕ سبق دِنہٕ واجیٚنۍ اَکھ یہِ۔ وٕنہِ چھِ گرٛہستَس منٛز آسان، بٔڑۍ گَرٕ ٲسۍ تیٚلہِ آسان، تیٚلہِ مثلاً وٕنکٮ۪ن چھُ وۄنۍ لۄکٕٹۍ لۄکٕٹۍ گَرٕ گٔمٕتۍ، نیوٗکلیر۔ بِلکُل، بِلکُل۔ وٕنکٮ۪ن اگرے شُرٮ۪ن سۭتۍ مول موج تہِ یی، یا ہَش شُر یا مول موج یی، تِم تہِ چھِ تِمَن آسان سونٛچان کہِ یِم کَر نیرَن۔ کیٛازِکہِ وۄنۍ چھُ گوٚمُت، کیٛازِ ییٚمہِ ساتہٕ زَن ژور نفر روزان، بانَن چھُ ٹھَس پانہٕ ؤنۍ گژھانٕے۔ اکثر چھِ ماجہِ وَنان، یُتھُے خانٛدر چھِ کورٮ۪ن گژھان، تِم چھِ وَنان، "وٕچھی، چون گژھِ نہٕ کُنی سَنُن۔ ژٕ ٲسۍ زِ بوٗزِتھ اوٚن تہٕ ڈیٖشِتھ زوٚر، ڈیٖشِتھ اوٚن تہٕ بوٗزِتھ زوٚر لاگان۔" کہِ تَمیُک مطلب گوٚو، ہنٛگتہٕ منٛگَے پَزِ نہٕ اَسہِ نصیٖحت، نہ ایڈوایس پننہِ دِنۍ۔ اگر أسۍ کُنہِ جایہِ یا کٲنٛسہِ ہٕنٛدِس معاملَس منٛز اَژُن، اَسہِ کیٛاہ ضروٗرت؟ أسۍ چھِ اکثر وَنان، ہَتے کیٛاہ چھُ ژےٚ؟ چھِ وٕنہِ آسان بیٚنہِ زٕ، یِمن تہِ چھُ سباو آسان الگ۔ پتہٕ چھِ مٲلۍ، وۄنۍ اگرے اکھ وَنہِ ماجہِ، وٕچھ یِمن، ہتے وۄنۍ کیٛاہ چھُے ژےٚ اَتھ کَتھِ یوٗت کھالُن یہِ؟ چون گژھِ بوٗزِتھ زوٚر تہٕ ڈیٖشِتھ اوٚن لاگُن۔ یہِ چھُ گاٹہٕ جارٕچ اکھ یہِ، کہِ گاٹہٕ جار سُہ گوٚو سُے کہِ اننیسسرلی گژھن نہٕ پننہِ ایڈوایس دِنۍ۔ کُنہِ کُنہِ جایہِ چھُ گرچہِ شٲنتی خٲطرٕ یا آفسَس منٛز یا ہر کُنہِ جایہِ، ہر کُنہِ جایہِ اگر یَتھ ڈپارٹمنٹن منٛز أسۍ نوکری آسو کران، تَتٮ۪تھ تہِ چھُ یہِ ضٲبطہٕ کہِ اگرے ہُم زٕ پانہٕ ؤنۍ آسن، وۄنۍ سُہ گژھان چھُ کُنہِ ساتہٕ کُنہِ یَتھ پٮ۪ٹھ تِم کَر، ترٛیٚیمِس پَزِ نہٕ پَنُن پان زور تَتھ منٛز اَڑاوُن۔ بِلکُل، بِملا جی، یہِ کَتھ ؤنِوٕ تۄہہِ تیٖژاہ، یۄس یہِ پرٛژھ چھِ، یہِ پَزِ سارنٕے اَنٕنۍ عملَس منٛز۔ کیٛازِکہِ عملَس منٛز اَننُکُے مطلب چھُ کہِ تُہۍ چھِو ہیٚچھان۔ بِلکُل، تہٕ تُہۍ چھِو ہیٚچھان تہٕ بیٚیہِ ہیٚچھناوان، یُس زَن سٮ۪ٹھاہ زیادٕ ضروٗری چھُ۔ أسۍ وَنو پننٮ۪ن درشکن کہِ تُہۍ روٗزِو یہِ پرٛژھٕ کُل بوزان، وٕچھان، ہیٚچھان تہٕ ہیٚچھناوان۔ سُے چھُ سون مقصد کہِ سٲنۍ یۄس یہِ کٲشِر زبان چھِ، یہِ گژھِ زِندٕ روزٕنۍ۔ سون یہِ بول بوش یُس زَن چھُ، یہِ گژھِ سانٮ۪ن شُرٮ۪ن تام واتُن۔ سٲنۍ شُرۍ گژھن یہِ بُتھِ پَکناوٕنۍ۔ دِیِو اِجازت، بیٚیہِ میلو نٔوِس پرٛژھٕ کُلِس منٛز تۄہہِ سۭتۍ، بِملا جی، تۄہہِ سۭتۍ۔ بِلکُل، نمسکار۔ نمسکار۔